بسم الله الرحمن الرحيم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. سامعین و ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکناوان کرو أسۍ از محرم الحرام کٮ۪ن ایامن دوران کینٛژن مرثین ہُنٛد درد پیش تہٕ دردس منٛز چھُ شٲمِل تِم بانہٕ تہِ یِم زن مرثین ہُنٛد حصہٕ چھِ بنان۔ گویا بانہٕ چھِ دردُک انتہا آسان تہٕ یِمے بانہٕ چھِ انسانس وۄلسنس انان۔ کٲشرٮ۪ن مرثین ہٕنٛدِس یا کٲشرِس مرثی ادبس منٛز چھِ واریاہ بانہٕ لیکھنہٕ آمژٕ، یِہنٛدٮ۪ن لیکھن والٮ۪ن مُتعلق کمٕے معلوم چھُ، مگر یِم بانہٕ چھِ کٲشرٮ۪ن مرثین ہٕنٛدِس ارتقاہس تہٕ امہِ کِس تہذیٖبس منٛز سٮ۪ٹھاہ اعلیٰ مقام تھاوان۔ تہٕ ذٲکِر چھُ یِمن وانن ہُنٛد استعمال تمہِ وِزِ کران، ییٚمہِ وِزِ سُہ دردٕ کِس عروجس پٮ۪ٹھ آسان چھُ۔ از کرو أسۍ اکھ سۄ بان پیش، یۄس کمہِ تام مصنفن لیچھمٕژ چھُ۔ سُہ منظر یاد کٔرِتھ، ییٚلہِ جناب زینب سلام اللہ علیہا شام کہِ سفرٕ پتے شاید بٲے سٕنٛدِس مزارس پٮ۪ٹھ یا تہٕ تتھ ڈِہمِس پٮ۪ٹھ یِوان چھِ، یا تہٕ شہدائے کربلا ہٕنٛدِ دفنہٕ کِس سلسلس منٛز اسیرانِ شام واپس کربلا اننہٕ چھِ یِوان۔ حضرت زینب نادا ولو ولو بایو۔ أسۍ بے نشان بیٹھ کروے بایے بایو۔ او ولو ولو بایو۔ قبرِ منٛز نیر ژٕ تہٕ بیٚنہِ لٔجِیو۔ مدیٖنس نِتہٕ بیٚنہِ لٔجِیو۔ أسۍ نسب زانوے وتہٕ بیٚنہِ لٔجِیو۔ منزل دوٗر چھُ تہٕ بیٚنہِ لٔجِیو۔ آہ مسافر بایو، واو پیوٚو مےٚ تہٕ بیٚنہِ لٔجِیو۔ نوٚم چٲنۍ اَڈٕ کھوٗرۍ ہٮ۪تھٕے بیٚنہِ لٔجِیو۔ مسافر بیٚنہِ آیے بایو، دۄکھ صدرس تھاہ گٔیے مےٚ تہٕ بیٚنہِ لٔجِیو۔ یِم چانہِ کورِ ہٮ۪تھٕے بیٚنہِ لٔجِیو۔ بایو، پرٛژھمَے کانٛہہ یِہُنۍ قبر کٕہٕنٛز چھےٚ تہٕ بیٚنہِ لٔجِیو۔ لٲجِیو۔ بہٕ دَپَکھ غریٖب بوے میون چھُ تہٕ بیٚنہِ لٲجِیو۔ بہٕ دَپَکھ بایو، شمع دیٖن منٛز کوٗس چھُ تہٕ بیٚنہِ لٲجِیو۔ ظُلمہٕ واوٕ سۭتۍ گوٚو ژےٚ تہٕ بیٚنہِ لٲجِیو۔ ژےٚ مُلاقاتس آے سے بایو، مےٚ وَن تہٕ یہِ صحرا ہُنران چھُ تہٕ بیٚنہِ لٲجِیو۔ ییٚتہِ ژٕ شۄنٛگہٕ تہٕ متٲے بیٚنہِ لٲجِیو۔ بایو، بہٕ روزے فقیٖری ہٮ۪تھٕے بیٚنہِ لٲجِیو۔ وَدَے تٔکیٖدار ژٕ یہِ تہٕ بیٚنہِ لٲجِیو۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.